السلام علیکم۔ اَسہِ چھِ اُمید میٛٲنۍ ویٖوٲرٕس آسَن ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ أزِچ ریسِپی چھِ آز مایَر اَسہِ۔ تھوٚمُت یَتھ بانَس منٛز یہِ آب۔ گژھِ گرم، پَتہٕ ترٛاوو أسۍ اَتھ منٛز نُنہٕ چمچہٕ اَکھ۔ نُنہٕ چمچہٕ اَکھ ترٛوو اَسہِ اَتھ۔ اَتھ تیوٗتٕے ترٛاوُن، یوٗتاہ اَتھ لَذت گژھِ۔ اَتھ منٛز زیُر ایڈ۔ یہِ اَکھ باوُل چاول ایڈ۔ یہِ اوس اَسہِ تھوٚومُت گۄڈٕنیتھٕے صاف کٔرِتھ، چھٔلِتھ۔ وۄنۍ کوٚر اَسہِ یہِ اَتھ منٛز ایڈ۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ ڈَکَن۔ ڈَکنہٕ چھُ اَتھ تھاوُن دِتھ، ییٖتِس کالَس اَتھ گرٛٮ۪کھ کھسہِ۔ پَتہٕ چھُ تُلُن اَتھ ڈَکنہٕ تھوٚد۔ اَتھ گژھِ لَگُن پاکھ واریاہ۔ پَتہٕ چھُ اَتھ کَرُن تَمہِ پَتہٕ دۄد ایڈ۔ تُہۍ ہیٚکِو وٕچھِتھ، ویٖڈیو وٕچھان اینڈَس تام، أسۍ کیٛاہ کَرو اَتھ۔ مایرِ لٔج گرٛٮ۪کھ کھسنہِ، اَتھ دِمو أسۍ کھَلَن۔ اَتھ ژَمہِ اوٚڑ ہنا آب۔ اَتھ گژھِ لَگُن پاکھ واریاہ، واریاہ زیادٕ پاکھ گژھِ اَتھ لَگُن۔ وٕچھِو سا سانیو ویٖوٲرسو۔ بیٚیہِ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، سٲنۍ چینل کٔرۍزیو سبسکرایب۔ بیٚیہِ اگر تُہۍ سٲنِس فیس بُک پیجَس پٮ۪ٹھ چھِو، تیٚلہِ تَپٲرۍ کٔرۍزیو سون پیج فالو، بیٚیہِ ٲسۍزیو سۭتی لایک تہِ کران۔ ترٛاوو أسۍ یَتھ سۭتۍ اَکھ مَگ دۄد اَتھ۔ تُلو أسۍ اَتھ یہِ کھَلَن۔ مایرِ لٔج گرٛٮ۪کھ کھسنہِ دۄد ترٛٲیِتھ۔ وۄنۍ کَرو أسۍ اَتھ نوٗن چیک۔ نوٗن چھُ اَتھ برابر۔ مایَر کَس کَس چھِ پَسنٛد، سُہ لیکھزیو کومٮ۪نٛٹ باکسَس منٛز۔ مےٚ چھِ بَنٲومٕژ آز خاص کر یہِ گَرِکٮ۪ن بَچَن خٲطرٕ۔ مےٚ چھِ دِژمٕژ اَمِچ فرمٲیش آز گَرِکیو بَچو۔ مایَر چھِ آسان پرٛٮ۪تھ کٲنٛسہِ فیورِٹ، اس لیے بَنوو مےٚ آز مایَر۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کِژھ لٔج گژھنہِ، یہِ لٔج تیار گژھنہِ۔ وۄنۍ مۄٹہِ اَتھ یہِ دۄد، شرٛپہِ اَتھ تھوڑا منٛز، پَتہٕ والو أسۍ یہِ پَتھر۔ سٲنۍ ریسِپی گٔے تیار۔ وۄنۍ کَرو أسۍ یہِ سٔرٕو۔ ریسِپی گٔے تیار۔ اگر تۄہہِ سٲنۍ یہِ أزِچ ریسِپی پسنٛد آسیو آمٕژ، تیٚلہِ کٔرۍزیو لایک، کومٮ۪نٛٹ، شِیر، بیٚیہِ کٔرۍزیو سبسکرایب۔